آز گۄڈٕ گَرِ أسۍ ٲسۍ لٔڑکہٕ زٕ پَکان أسۍ یُتھُے موڈَس پٮ۪ٹھ وٲتۍ اورٕ آو پُلیٖس یِمو روٚٹ سُہ بیٛاکھ لٔڑکہٕ یُس مےٚ سۭتۍ اوس یِمو لوے تٔمِس مےٚ بَچوکھ سُہ موٗد مےٚ ترٛوو سُہ گَرِ بہٕ درٛاس واپَس مےٚ آیہِ جذبات خطرناک بہٕ درٛاس کَنجَن کَرنہِ وۄنۍ لوگ مےٚ کَنجَن کَرُن یِمو لٲے مےٚ ڈیریکٹ فایَر اوس یَتھ فایَر یِتھ آیہِ یِم بَس لویِم زَخمَس پٮ۪ٹھ رَٹھ لَتہٕ ڈانٛگ پھٕٹرٲیِتھ کَمرَس پٮ۪ٹھ پھٕٹرَتھ چھِ وٕنہِ تہِ ییٚتٮ۪ن چھِ فایَر آمٕژ زیادٕ پین کَتھ چھےٚ کَتھ وَتھ چھےٚ بَنان کَرٕنۍ بہٕ وَنے اَکھ چیٖز کَتھ ییٚکیٛاہ یہِ بَچہِ پیوٚو مےٚ ییٚتٮ۪ن وَزَن آسہِ مےٚ بوے بابتھٕر یا کانٛہہ تہِ رِشتہٕ دار تٔمۍ ییٚلہِ أمِس بَچہِ سٕنٛز حالات وٕچھ سُہ بَچہِ نیرِ نہ وۄنۍ برونٛہہ برونٛہہ أمِس کَنہِ جنٛگ کَرنہِ نیرِ نہ کوٗتاہ ظُلُم چھُ اَسہِ پٮ۪ٹھ چَلان خۄش چھُنہ اَسہِ گَرَن منٛز تہِ روزُن اَسہِ چھُنہٕ وۄنۍ نَفژَس بَتہٕ میوٚنٛڈ تہِ کھیوٚن پھاکہٕ دِموا مَروا گَرَن منٛز یِتھَے کٔنۍ پھاکہٕ